کٔشیٖرِ پیوٚو اَکُے تاوَن، گرم اوس اوترٕ ہنا زیادٕ پہم، برٛنٛدن صٲبت ہے بٔڑۍ بٔڑۍ مرد حض مرد۔ یِمے بٕڈِ بب آسان تہِ۔ وۄنۍ چھِ تِم نیران یِمے سُہ کٔڑِتھ سُہ بُتھ وۄزلٲیِتھ چھِ نیران، تِمن چھُ باسان وٕنہِ شیٖر خار بچے، تِم ما پرہن سکوٗلس منٛز نَیہِ سرٕ۔ سُہ اوس اوٚتامَتھ سُہ لاگان ہاف، سُہ اوس گۄڈٕ ہیوٚر آسان، تَتھ کیٛاہ چھِ وَنان سُہ کیپری۔ اوٚت وٕچھنہٕ آو، لَبنہٕ آو، وۄنۍ ٲسۍ نیران، کوٚٹھۍ تہِ ٲسۍ آسان یَلَے۔ کیٛاہ حض ٲسۍ آسان؟ ہتا اورَے ماجہِ پَکان چھِ، بیٚنہِ پَکان چھِ۔ ژےٚ چھُے نا گاش، دٮ۪ماغ چھُے نا ژےٚ؟ ژٕ کیٛاہ چھُکھا جرمن پٮ۪ٹھ چھُ بسان؟ بہٕ چھُس کُس تامَتھ، بہٕ چھُسے درٛامُت یوٚتھُے تام لٲگِتھ۔ اَسہِ گوٚو شعوٗر تہِ ختم، تہذیٖب گوٚو اَسہِ ختم، حیا گوٚو اَسہِ ختم۔ بٔڑۍ حض بٔڑۍ بٔڑۍ۔ صُبحٲے چھُ بیٛاکھ تاوَن، أسۍ حض ٲسۍ جِم تہٕ یہِ چھُ آسان اوٚڑُے یَزار لٲگِتھ۔ شامَس چھُ بیٛاکھ تاوَن، بہٕ حض درٛاس جِم منٛز تہٕ یہِ چھُ آسان اوٚڑُے یَزار لٲگِتھ۔ اگر چٲنی بیٚنہِ وَتہِ پَکان آسہِ، یُس تۄہہِ یہِ کران چھُ، چٲنی بیٚنہِ زَن آسہِ وَتہِ پَکان، یِم چھے نا ژےٚ بیٚنہِ یِم وَتہِ پَکان؟ یِم چھے نا ماجہِ؟ بے شرمہٕ، بے حیا اِنسان۔ ہے، یِمن ؤنِو حض وارٕ وارٕ، کوتاہ وَنوکھ وارٕ وارٕ؟ یِمے حدٕ ہیوٚتُن نیرٕنۍ۔ یِمن چھُ کم چیٖز ضروٗرت۔ اسلام چھُ گۄڈٕنیتھ ہیٚچھناوان، ییٚلہِ کانٛہہ بُرٕ چیٖز گژھِ، بُرٕ فعل آسہِ گژھان، یہِ رُکنٲیِو اَتھٕ سۭتۍ۔ أمِس چھَنہ پتہ تہذیٖب کیٛاہ چھُ، أمِس چھَنہ پتہ حیا کیٛاہ چھُ، پردٕ کیٛاہ چھُ۔ برٛنٛگس صُبحن أمِس ڈۄڈ کھۄر ووتمُت قبرِ منٛز، پکان یِتھَے پٲٹھۍ آسان وَتہِ، نہ حیا تہٕ نہ شرم۔ اَسہِ پیوٚو رنٛگہٕ رنٛگہٕ یَتھ کٔشیٖرِ تاوَن۔ یہِ سورُے قصوٗر چھُ یۄس اَسہِ کم علمی چھِ، یُس اَسہِ پنُن نظریہ اسلام پیش کوٚر، پنٕنۍ خیالات کٔرۍ اَسہِ اسلام پیش، حالانکہ تہِ چھُنہٕ اسلام آسان۔ ییٚلہِ نہٕ اَسہِ پَیی ٲس صحیح اسلام کیٛاہ چھُ۔ یِتھَے پٲٹھۍ یَتھ مولوٗد شریٖفَس مُتعلِق، میٖلادِ شریٖفَس مُتعلِق، یُس نہٕ ؤریَس نٮ۪مازٕے پَران آسہِ، یُس عیٖذ دۄہ نٮ۪ماز پَرنہِ یِوان آسہِ، سُہ تہِ چھُ پَنٕنۍ راے پیش کَران، یہِ کَتہِ سا چھُ جٲیِز، ہُہ کَتہِ سا چھُ جٲیِز، یہِ کَتہِ سا چھُ جٲیِز۔ امام شافعی فرماوان، ؤنِو بڑِ بڑِ، بڑِ بڑِ ؤنِو حض۔ فرماوان، ییٚمۍ شخصن محفلِ میٖلادٕچ مجلس منعقد کٔر۔ شاباش، کیٛاہ کٔرٕن؟ بڑِ بڑِ ؤنِو حض۔ مگر أسۍ کتہِ کرو منعقد؟ أسۍ وٕچھون وٕنکیٚنس کُس چھُ وقتُک بوٚڑ گٮ۪وَن وول، سُہ اَنون، تٔمِس دِمو 60-70 ساس۔ دَپو، ژٕ گٮ۪و، راتس وال لعنت۔ وال حض راتس لعنت۔ ہُم کوٚت گٔے؟ یِم وَنان چھِ، اَسہِ چھُ برٛٮ۪سوارِ دۄہ گژھان مایکہِ سۭتۍ عذاب، درود متہٕ پٔرۍتو مایکہِ پٮ۪ٹھ کِہیٖنۍ۔ ہے، مہ حض پٔرِو ہے صُبحٲے دعایہِ صُبح کِہیٖنۍ۔ تِم أنۍتوکھ، مےٚ سۭتۍ کٔرنٲیتوکھ کَتھ۔ دَپوکھ، أسۍ بَناوو کٔشیٖرِ منٛز ٹیٖم اَکھ، تُہۍ تھاوو زِٹھۍ، أسۍ پَکو پَتہٕ پَتہٕ۔ یہِ گٮ۪وُن کَرنٲیتو مایکَن پٮ۪ٹھ بنٛد۔ تۄہہِ درودن سۭتۍ تکلیف چھُ واتان، یہِ راتس چھُ وہنا کرٛٮ۪کہٕ دِوان، زن چھُ پانس کوٹھس ودان آسان، وَلہٕ یِم کرناوہوکھ بنٛد۔ مایکن پٮ۪ٹھ یِم گٮ۪وَن وٲلۍ، یہِ چھُ بچہٕ کوٚٹ آسان بنیومُت، یہِ چھُ مرد ٲسِتھ پانس لعنت والان، زنان چھُ۔